پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتس پزِ یہِ کتھ نوٹ تھاوٕنۍ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖر نہ اوس زانٛہہ بھارتُک حصہٕ، نہ چھُ تہٕ نہ روزِ۔ ہرگاہ بھارتی حکمران تٲریٖخی حقٲیق مٹٲوِتھ دُنیاہس برٛم دِنٕچ کوٗشش کران چھِ کہِ جوٚم تہٕ کٔشیٖر چھُ بھارتُک اٹوٗٹ انگ، مگر امہِ باوجوٗد کٲشرِ عوامٕچ جدوجہدِ آزٲدی، بے لوث قربٲنی چھِ امہِ کتھِ ہٕنٛز ٹاکارٕ دٔلیٖل کہِ کٲشُر عوام چھُ آز تہِ تتھ آزٲدی ہٕنٛدِس مقصدس پٮ۪ٹھ کاربند، ییٚمِچ ضمانت اقوامِ عالمن چھِ دِژمٕژ۔ ظٲہِر کتھ چھُ، یتھ ریاستس پٮ۪ٹھ چھُ بھارتُک سُہ جبری قبضہٕ، یتھ برقرار تھاونہٕ خٲطرٕ غٲصِب بھارتی حکوٗمت 10 لچھ کھۄتہٕ زیادٕ دٔرِنٛد صفت فوجس خصوٗصی اختیارات دِتھ معصوٗم کٲشرٮ۪ن ہُنٛد خوٗن کران چھُ۔ یہِ چھِنہٕ أزِچ کتھ کینٛہہ، بلکہِ 1947 پٮ۪ٹھ چھِ أسۍ وٕچھان کہِ بھارتی حکوٗمت چھِ یتھ ریاستس پنٕنۍ اکھ کالونی بناونٕکۍ مذموم حربہٕ جٲری تھٲوِتھ۔ ییٚلہِ زن مسلہٕ کشمیٖر حوالہٕ اقوامِ متحدٕچ تٲریٖخی قرارداد یہِ واضح کران چھُ کہِ جوٚم تہٕ کٔشیٖر چھُ اکھ متنازعہ مسلہٕ، یُس زن صرف تہٕ صرف کٲشرِ عوام کہِ آزاد راے شُمٲری سۭتۍ أنٛزراونہٕ یِیہِ۔ 5 اگست 2019 پتہٕ یوکُن چھُ دُنیا زانان کہِ بھارتی حکوٗمتن کٔرۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پانس سۭتۍ رلاونہٕ خٲطرٕ غٲر ٲیٖنی تہٕ غٲر اِنسٲنی اقدام، ییٚلہِ زن جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام مُسلسل مزاحمت جٲری تھٲوِتھ چھِ۔ بھارتی وزیر دفاع راجناتھ سنگھ سُنٛد مسلہٕ کشمیر یا کٔشیٖرِ ہٕنٛدِ حوالہٕ تٲریٖخی حقٲیق مسخ کرنہٕ سۭتۍ ہیٚکہِ نہٕ قطعاً تہِ جوٚم تہٕ کٔشیٖر بھارتُک حصہٕ بٔنِتھ، بلکہِ چھِ امہِ کِس نتیٖجس منٛز کٲشُر عوام زانان کہِ اسہِ چھِ اکھ تٲریٖخی جدوجہد جٲری تھاوٕنۍ۔ ییٚلہِ زن پٲکستان تہِ دُنیاہس پٮ۪ٹھ واضح کران چھُ آمُت کہِ سُہ تھایہِ کٲشرٮ۪ن تا حصوٗلِ آزٲدی پنُن اخلٲقی، سیٲسی تہٕ سفارتی مدد جٲری۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی حکوٗمت کہِ طرفہٕ سخت قوانیٖن نافذ کرنہٕ باوجوٗد چھِ کٲشِرۍ یہِ یَس تہٕ پَس تھٲوِتھ کہِ أسۍ پرٛاوو ضروٗر آزٲدی ہٕنٛز مٔنزِل۔ بھارتی سامراج سٕنٛدۍ غٲر اِنسٲنی اقدامات چھِ عالمی اِنسٲنی حقوٗقچن تنظیٖمن تہٕ اقوامِ متحدس باپتھ لمحہ فکریہ۔ تِمن پزِ مسلہٕ کشمیٖر حوالہٕ زمینی حقٲیق مدنظر تھٲوِتھ کٲشرِس عوامس ڈکھ تہٕ مدد کرُن۔ تاہم چھُ کٲشُر عوام پننِس اتھ عزمس پٮ۪ٹھ کاربند کہِ تا حصوٗلِ آزٲدی روزِ یہِ مُقدس مِشن جٲری۔